ونشهد أن سيدنا ومولانا محمدا عبده ورسوله أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا وقودها الناس والحجارة آمنت بالله صدق الله مولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين مجلس شندی قبولیت کے خطر پر اس سری حضرت درود شریف اللہم صلی علی محمد وعلا آل محمد کما صلیت علی ابراہیم وعلا آل ابراہیم انک حمید مجید اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد جزا اللہ عنا محمدا صلی اللہ علیہ وسلم بما هو اہلہ یا رب صد وسدم دائما ابدا علی حبیبک خیر الخلق کلہم سون اس سماج چھو معاشر چھو اشو کے نس گونا گون مسئل انہوں شکار بل واسطہ یا بلا واسطہ چھو ہر گھر یمو چیزوں سے متاثر اگر نہ آز فکر مندی کرن کی یس نار اکس گھر سے لوگمت خبر ہما واتی سائنن گرم تائیں لہذا چھن میں تماش وچھن کی نشم تبصرے کریں میں چھو وچھن انفرادی طور اتن معاملاتن منز کیا چھو مین ذمہ داری پنی ذمہ داری ہوں احساس کریت میں کیا رول چھو وکنس ادا کرن تمیج گس وکنس فکر کریں سانو کمزوری ہند وجہ سے سانی غفلت کی وجہ سے چھ گر مسلم پرسن اللہ مز مداخلت کرا تاج تو وچمتی سے طلاق کس معاملس مز اگر نہ اس غفلت اس کام ہم آؤ شاید اوتان واتی نے نوبت کی اشتھون پنن پان سنت اور شریعت استابیا کی یمن لوکن ساس بدن ودن پتھی اس مستوراتن حقوق کیا چھ تم آز مستوراتن ہندن حقوقن ہند علم مردار بنت دنیا بکن پیش پن پان کر لیکن اوتان یم تی مسائل آسان تمو ست اس انسان سن ایمان متاثر کی لیکن وچ تیت مسئل درپیش یم براہ راست ایمان اس خطر زوال سون معاشروس واریہن بیماریوں ہن شکار مثلا نوجوان تب کچھ ڈرگسن ہن شکار
وُنہِ وٲتۍ نہٕ أسۍ اَتھ علاج کَرنَس کینٛہہ. دوٚیِم یہِ چھُس بہٕ کٔشیٖر ہِنٛدِ اَنا حوالہٕ ذِکِر کَران. دوٚیِم مَسلہٕ چھُ ییٚتہِ آبٲدی چھِ سٮ۪ٹھاہ کَم گژھان دۄہ کھۄتہٕ دۄہ. یہِ چھِ فِکر مٔنٛدی ہِنٛز. یہِ نہٕ وٕنکیٚنَس سَمٕجھ کینٛہہ شیٹھ ؤری تَرِ فِکرِ أسۍ کوٚت چھِ وٲتمٕتۍ. یوٗرپُک حال وٕچھِو, تِم چھِ لوٗکَن یِوان دَپان أسۍ دِمو سِٹیٖزَن شِپ, ہر کانٛہہ چیٖز ییٚتہِ بٔچھتو, مُلک گژھِ ہے آباد. اَسہِ چھَنہٕ دعوت دِنٕچ کٲنٛسہِ ضوٚرَتھ کینٛہہ. حالات چھِ تِتھۍ بَنان, تِم یِن پانَے اور یِمہٕ جایہِ خٲلی آسَن تِم بَرَن تِم پانَے. کیٛازِ یَتھ قوٗمَس چھِ اَکھ بَدقٕسمٕتی اَکھ, یَتھ چھَنہٕ قیادَت کینٛہہ, یَتھ چھُنہٕ رَبہٕ رَکان. ییٚمِچ واقعی قوٗمٕچ دَرٕد آسہِ ہے, فِکِر آسہِ ہے, یِم پَنٕنِس پانَس نہ رہبر تہٕ رہنما پیش کَران, تِمَن چھِ پَنٕنۍ زَڈ کَڑٕنۍ. قوٗمَس منٛز چھُنہٕ سُہ شعوٗر تہِ کینٛہہ, یِم سَمجھان ٹھیٖک کیٛاہ تہٕ گوٚو, غلط کیٛاہ گوٚو, سُہ ہٮ۪س چھُنہٕ اَسہِ کینٛہہ. ترٛیِم مَسلہٕ یُس اَسہِ سَمٲجی معٲشرٔتی طور سُہ گٔے بے روزگٲری. وۄنۍ یِم کینٛژھا کار ٲسۍ کَران, تِمَن پرٛژھِو دَپان کارو چھُنہٕ پَکان کینٛہہ. پَنٕنۍ کِنۍ ٲسۍ محنت ٲسۍ واریاہ کَران مگر اِز اِکوَل ٹُو حٲصِل چھُنہٕ کِہیٖنۍ اَتہِ گژھان. تٕرٛہ ؤری یِم دُکاندار چھِ تِم دَپان أسۍ چھِ بِہتھٕے, کارا چھُنہٕ کینٛہہ. یِم گٔے ژور مَسلہٕ. ڈرٛگسَن ہُنٛد معاملہٕ گوٚو, قیادت چھَنہٕ کینٛہہ, بے روزگٲری چھِ. ژوٗرِم چیٖز, آبٲدی چھِ واریاہ کَم اور یُس وۄنۍ ساروی کھۄتہٕ زیادٕ اہم ترین چیٖز نہ اَسہِ برونٛہہ کَنہِ درپیش آو, یَتھ کُن نہٕ عام طور پر ذہن چھُ گژھان کینٛہہ, سُہ چھُ اِرتِدادُک مَسلہٕ. لُکھ چھِ وۄنۍ اِسلام نِش مُتنفِر گژھان. اور اَمیُک ساروی کھۄتہٕ زیادٕ شِکار گژھان مَستوٗرات کورِ زَنان. کیٛازِ یِمَن چھُنہٕ ایٖمانیتُک پَتہ آسان کینٛہہ, اِسلامٕچ قدرٕ قۭمتھا چھَنہٕ یِمَن پَتہ کینٛہہ, ایٖمانٕچ کانٛہہ محنت چھَنہٕ یِمو آسان کٔرمٕژ کینٛہہ اور اَسہِ ایٖمانٕچ فِکر کَرنہٕ خٲطرٕ چھَنہٕ مَردو یِمَن خٲطرٕ کانٛہہ نِظاما بَنومُت کینٛہہ. نبی کریم صلی اللہ علیہ وسلم فرمو, ییٚلہِ مےٚ جہنمُک مُشاہدہ کوٚر مےٚ وُچھ تَتہِ زیادٕ زَنانَے دَزان. اور نبی کریم صلی اللہ علیہ وسلم فرمو, ییٚمہِ ساتہٕ ٲخر زمانَس منٛز دجال ظٲہِر گژھِ, ساروی کھۄتہٕ زیادٕ تٔمۍ سٕنٛدۍ فالوور کٕم آسن, زنانے آسن. ییٚمِچ اوترٕ پٮ۪ٹھ تہِ کینٛہہ مِثال آیہِ, یورٕ آو ذہنَس منٛز کہِ بَچَن چھِ اَسہِ اعلیٰ سے اعلیٰ تعلیٖم دِنۍ, معیٲری سے معیٲری تعلیٖم دِنۍ, لیکِن یِم معیٲری تعلیٖم ہِنٛدۍ اِدارٕ چھِ تِم چھِنہٕ مُسلمانَن اَتھَن منٛز کینٛہہ. یِم اِدارٕ روزگار فراہم کَرہَن تِم چھِنہٕ مُسلمانَن اَتھَس منٛز کینٛہہ. کٔشیٖر چھِ مُنڈی بَنیمٕژ, چیٖز چھِ نیٚبرٕ بَنان, ییٚتہِ چھِ أسۍ اِستعمال کَران, پَنُن چھُنہٕ کانٛہہ پرٛوڈَکشَن آسہِ کینٛہہ. یہِ پرٛوڈَکشَن اَسہِ ییٚتہِ نیران چھُنہٕ, أسۍ چھِنہٕ سُہ تہِ ہٮ۪نہٕ خٲطرٕ تَیار گژھان کینٛہہ. نَتہٕ چھُ اللہ تعالیٰ ہَن ضٲبطہ بَنومُت یَتھ علاقَس منٛز یُس مٮ۪وٕ آسہِ نیران, پھل آسہِ نیران, سُہ چھُ تَمہِ علاقٕکٮ۪ن روزَن والٮ۪ن ہِنٛدِ خٲطرٕ موزوٗن چیٖز. کیلہٕ چھِ ییٚتہِ زیادٕ چَلان, ترٛیلہٕ چَلان نہٕ کینٛہہ. ییٚلہِ نہٕ پَنُن چیٖز پنٛنِس چیٖزَس أسۍ پانہٕ خٔریٖدار آسو, بہٕ اوسُس راتھٕے بوزان, مےٚ اوس وَنان کُستان, دوٚپُن کٲشُر حظ گوٚو پَردارُک. یہِ چھُ
یہ پردار اس بیاک آس دن سگ مگر پنس نی تمس ٹھن نہ مول درو ٹھنس کن ون پہ گھر کمزور گھن سو فکر چھ سان سب بلند کی یعنی وہ گو ارتداد تہ معاملہ اور سہ اہم معاملہ کیا تعلیٰ تو معیاری تعلیم نہ تعلیم ادار تم چھ مسلمان اتھ مز یہ تم دین ست ست دنیا ست ست دینی تعلیم ہند تہ آس ہاں کی سکول گئی تیار لیکن اعلیٰ تعلیم ہند نظم چھ ون سنس کنٹرولس مز کی اور مجبورن اس پہ پن بچہ باقی جائن سوزن یہ کو ایجوکیشن یم سات مخلوط تعلیم گئی گھو وار تھوین امک سائڈ افیکٹس رسول اللہ صلی اللہ علیہ وسلم فرمو یتنس مرد زنان اکوٹے آسن زنفر تریم شتا شیطان مے پرس پہ کھی وری گئی روزان وچ میں یت کن وادہ نوجوان ہند تم نبر وہ خاندر تک کران اور مسلمان چھ تم آسان ادکم چھ آسان یعنی ایمان سطح وچ کت ووتمت سو حالانکہ اللہ تعالیٰ قرآن پر ولا تنکحوا المشرکات حتی یؤمن ہرگز ہرگز میں کرو کنسی مشرک زنان سے نکاح یتس کالس تم کیا بنن وَلَأَمَتُم مُؤْمِنَةٌ خَيْرٌ مِّن مُشْرِكَةٍ وَلَوْ عَاجَبَتْكُمْ ام سند خط چھو بہتر اگر کا مومن باندھی آس سو ام سند خود بہتر اگر تو یہ خوش آس کر وَلَا تُنكِحُوا الْمُشْرِكِينَ حَتَّى يُؤْمِنُوا اور اتھے پاٹ یہ مسلمان کور آسن تم پہ مشرک مردن سے نکاح کرن ولا عبد مؤمن خير من مشرك ولو اعجبكم ام سند خطر بہتر اگر مسلمان غلام آسی سو ام سند خود بہتر اگر تو یم یا نہ غیر مسلم مرد خوش آسن کر وجہ کیا چھو اولئک یدعون الى النار یم نے نو تے کاتھن والله يدعو الى الجنه والمغفره اور اللہ تعالی چھو تے نا دیوان جنت اس کن تے مغفرت اس کن اور اگر کان شخص مسلمان کور یا مسلمان مرد اسن دپ ات کیا پرواہ مرد چھو مرد چھو زنان چھو زنان چھو ام سند ایمان گو ختم یہ دراو اسلام نے نیبری بنیا کوئی اگر حلال سمجھتی کو امچ دور رس نظر حضرت عمر فاروق شریف رضی اللہ تعالی ان امچ دور رس نظر یل اسلام پھیلیو عرب گئی تم علاقن مز داخل یتک لوگ بڑ خوبصورت اور عرب کیو لوکو لوگ نہ تم اہل کتاب سے نکاح کرن چونکہ اہل کتابن سے نکاح کرن جائز عمر فاروق رضی اللہ تعالیٰ فرم لکھ تم خط یم سات میون خط تہ نش وات یمن ست نکاح تو تم سلم دیو تلا تم کیا چی بہرحال بچ روزان ماج ہند تربیت تل یم سات ماج ایمان اس کی تلز نو نسل کت گھس پگہ یہ دون انسان ہند سودا کی دون انسان رلن کی بلکہ نسل ہند سودا کر یم نویت کور گر چا یہ گھو سمجھن نسل تو کت آشر کہاوت چھنا کوکر تچھا پوت چھ اچھا یہ عمر فاروق سن دور نسل دوپک اصل نہ مسل تہد کی اصل پگہ ان والے نسل معاملہ تم کیا بن پگہ اور یہ حکم دیت اللہ تعالیٰ براہ راست مسلمانوں اور سانین بچن ہند سانین مستورات ہند ایمان واقعہ کمزور یمن چھ ایمان قدر قیمت آسان پتہ کی کہ ایمانس کیا قدر قیمت یت آسمانس بن کن زمینس پہ ساروی کھت زیادہ قیمتی سرمایہ چھ سہ نعمت ایمان سہ نعمت ایمان اللہ اکبر لہذا ات نعمت ایمان نہ تھف کریں
أم إيمان قدر قيمة أشبنن ذمہ دارن ہند احساس کرن ات فرمو اللہ تعالی قرآن پاکس مز یا ایوہ الذین آمنو وچ محبوبانہ خطاب کیا اے میانو مین یست پستھاون والو مے پنن رب مانن والو تہند خاطر چوکا کیا چو کو انفسکم و اہلیکم نارا اگ بچیو پنن پان بے پنن اگر پننی پان بچاو یہ چھ نجات خاطر کافی کی پان سے کم بچاو ان قیامت کے تو یہ اولاد اس کھڑا گسن اس نس گسو نہ جہنمس کی سون جہنمس مس گسنک بو اس کچھ بناو بلکہ قیامت کے تو کرن ان چیز قرآن پاکن فون نقش یم سات بچس جہنمس کن نن یہ کرے اللہ مین یم والدین یمن کر تو ڈبل لانا تھا بے نت کم تھی جہنمس کو نجات خاطر صرف پن پان بچان چن کی بے کور اللہ تعالیٰ ات جائے نار استعمال اگر سون کا نافام بچی نارس کن گچ اس بمو سیت پٹ واز پرن یو اور ما گس کی چلے یم سات اس وچھن کا نافام بچ نارس کن گسا اس کرن کتن پٹ اکتفا کی تو اس دورو نالس کرو تھا بے دمو تھا از دور حالانکہ رسول اللہ صلی اللہ علیہ وسلم اگر جہنم مز کا کڑون دنیا کس نارس پٹ تراون امسی نندر حالانکہ دنیا کے نار سن بقایا تھا وان اخرت کو نار کیا ہے دنیا کس نارس متعلق چیوت متفکر مگر ام سے بچ سند رخ چکات کن جہنم اس کن چچے نہیں فکری کی وقودہ الناس والحجارہ یہ مغزالون اخ انسان تو بے چکائیں زیدزن یادزن کائیں یادزن انسان ان تے بطور نہ زالون استعمال تج کر اخر میں رسول اللہ سے کلکم راعین و کلکم مسئول عن رعیتہ یمن میں پانچ چیز یمو میں سو ساروی کھت نازک ترین معاملہ کس ارتدادک معاملہ مش اکثر بیشتر فون نہیں يسألونك عن المحيض قل هو عزن فاعتزل النساء في المحيض يا رسول الله صلى الله عليه وسلم تو هيچ حيض اس متعلق فرما فرمو کی چھ گندگی فاعتزل النساء في المحيض ات حيض دوران گچھو تے پنن نمن خاندار نش روزی یت کال اس پاک اسن مچ بار بار نہ بچی پرسان مچ بار بار بچی پرسان دبا سن خاندار اس ات مز اس مجبور کرا دبا ات کا پرواہ چھ میں یہ تھی کات بوز میں سے ازگے پیٹھ کر پانن بستر امیس نیچ الگ کیا جرود میں وہ مسلمان کے یہ کوئی ایمان نیچ خیر ہے یہ صحیح بائنی کہ آت کیا پروائے بچے میں سے نئی سر ایمان تے انور اور نئی سر چلی کا پرم اور اکثر بیستر سنگے نوجوان نزان نسمت چی ایمان مصیبتن مز آ گیا گناہ سمجھت گیا لیکن اس دبان سے آتمز کیا پروائے اور اس نے بتوائی عام جائلن اس کاتوانان کی یہ عام یہ ڈاکٹر ہز کت ون یہ حال جہالت انتہا اتن ماحول من سو ساروی کھت زیادہ پنس ایمانس رش کرنے ضرورت گویا پانچ مسلس کشیر ہندن مسلمانن بڑ اہم ترین درپیش پانچ مسلس یت مز خطرناک مسل کیا چھ ارتداد وَمَنْ يَرْتَدَّ عَنْ دِينِهِ فَيَمُتْ وَهُوَ كَافِرٌ فَأُولَئِكَ حَبِطَتْ أَعْمَالُهُمْ فِي الدُّنْيَا وَالْآخِرَةِ ان سن تمام اعمال سے گسان تباہ زائل برباد یمن یم پانچ وی چیز کت وی چن کابوس مز کشیر مز توجہ کر جو آپ چیز آپ ان میں ڈرگسن ہند معاملہ دیم ہاں آبادی ہند مسئلہ تریم بے روزگاری ہند مسئلہ ژورم یہ بیاق معاملہ ژورم سہ بے حیائی ہند معاملہ بدکری ہند معاملہ اچھا پتہ ات اندر ادھر کت وت چونکہ یم سات عوامس ست انسانس وابستہ آسان چونکہ ممبرس پہ تم چیز ون جان آسان کی اندر اندر کت وت یعنی بے حیائی تو بدکری ہند معاملہ
اور پونچم بگو اس ساروی کھت نازک ترین معاملہ سہ ارتداد معاملہ اور ارتداد مز ساروی کھت زیادہ کم گا مبتلا مستورات کور گا مبتلا کچھ دین ایمان پتہ اسلام پتہ کھین یل میں پانچونی چیزن پہ غور کور کہ ات کیا علاج اے توجہ کرزی یہ پانچونی چیزن پہ یم سات غور کرو ات کیا علاج یہ پانچونی چیزن ہند علاج پنن بچن ہند نکاح گھ وقت پہ گھن بس پانچونی چیزن ہوں علاج بہن لڑکن ہز کت کران کی اد کیا بچن ہند نکاح گھ وقت پہ گھن اس لیٹسٹ رپورٹ آو کش مز سہ 1.31 یعنی زب بچ تھی جوان برابر کی یم سانی ماج آسان 30 ورش عمر مز تم پانچ پانچ بچہ آسان پانچونی چیزن علاج پانچونی چیز اگر یسان کہ کشیر ہز آبادی مز گھ سہ تناسب بگڑن کی شیٹھ ور گھو نیت اقلیت مز کت گھن بدکاری ہند نہ درواز کھلن کی بے ہین درواز کھلن کی کیا رسول اللہ صلی اللہ علیہ وسلم فرمو یا معاشر شباب جوانو من استطاع منکم الباء فلیتزوج یمس تہ مز استطاعت آس کر فانہ اغض للبصر یہ ساروی کھت زیادہ چشمن پست کرن وول و احسن للفرج ساروی کھت زیادہ شرمگاہ حفاظت کرن وول وچھو کیا حکیمن ہند حکیم محمد رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم ہندس زمانس مز یم سات کان اس نا غربت شکایت ہتھ یوان اگر اس نش کان غربت شکایت ہتھ اس کیا کرو اس کرو چند یا کرو مدد تم اس فرما گس نکاح کر کیا کر گس گس نکاح کر یہ پن کت کی بلکہ اللہ تعالیٰ قرآن پاکن آئند آیتن ون کے ہل آیاما من کم و صالحین من عبادکم و ایمائکم ان یکونوا فقراء یغنیہم اللہ من فضلہ اگر تھی فقیر ایسو تہ کرو غنی زاد پاک حضرت تل جی کسند وعدہ کسند وعدہ اس پہ نا اللہ تعالیٰ سندس وعدس پہ اعتماد آس اس پہ نا اللہ تعالیٰ سندس وعدس پہ اعتماد آس کہ اللہ تعالیٰ کھلائے چانہ خطر برکت کے درواز اللہ تعالیٰ کھلائے چانہ خطر رزق کے درواز تو اس زیادہ یہ سن ذمہ داری رٹان یہ زیادہ تمہیں اللہ تعالیٰ پہ رزق کے درواز کھلاوان تو بشیر من یہ کارخانہ ہند نا آسان یہ معاملہ بہت حوصلہ افزائی کر کہ اہد ذریعہ واحد کیا گسان نصیب روزگار گسان نصیب اور ام سات امس سب جڑل ان شاء اللہ اللہ تعالیٰ کر ام سندس رزقس یہ برکت کر حالات سے وان لیکن کھوچن چھ کھوچن چھ پانچوے چیز ان شاء اللہ قابو پانچوے چیز تھی وچو جاپان ڈائنگ ناو اٹلی مز شہ ساس گام تک یت نو آبادی کھین خالی مکان چھ مگر مکی چھن کھین یہ گھ تلے یل پن بچن ہند نکاح کیا گھ وقت پہ گھ اور ساروی کھت بہترین عمر کیا چھ بچی ہند خطر نکاح وہ پہ ترہ برہ مون مون یہ ساروی کھت زیادہ بہتر کم خطر اللہ پانچونی چیزن ہند علاج ساڑ شرہ لچھ نوجوان کشیر مز ڈرگسن مز مبتلا کت یت مز ڈائے لچھ کوری کچا ڈائے لچھ یہ بنیا بیاق مسلہ وچھن ٹھہران وچھن صحیح پتہ لڑکہ تہ ملان پتہ نا رشتہ خاطر کی یل مسلہ گو نا پریشان کن گو معاملہ گھرن ہند گھر گئے تباہ مے کن سات تم کاؤنسلنگ کرنے خاطر یہ نا ڈرگ ایڈکٹ مے پرس تم تھی کیا گو ات مز مبتلا وجہ کیا ات وچھ مے یہ کار کنونزا فیصد نوجوان اڑین آسن واریا مسائل لیکن کنونزا فیصد نوجوانو ون مے سون یہ ڈرگسس مز مبتلا گھنک وجہ یم سات سکولن کالجن یونیورسٹین مز پران تتس افیئرس گسان
پتہ اس تک گھان بریک اپ تھی سمجھان تھی کیا گو سی ون ایفیئر سمجھان کیا گو تمہیں کتھی کران چیز پتہ اس گھان کی کال پتہ بریک اپ تھی سمجھان کیا گو ہے دیکھو اس پرون کھلاڑی اچھا پتہ تھی کیا ام واجی ہند سفر اس کورمت یمس اس کتن ہند عادت گھان یہ کی کال پتہ کت گئی بند امس گھان غم سوار یہ غم بلانے خطر کیا اس کران اخ نوجوان سمکھا دپن ونیک تان اس میں ات پہ گمت دون زکرور روپے خرچ ونکس تھی کی نوجوان یمن روزان شے ساس روپے ات پہ خرچ گھان ٹورن ساسن پانچن ساسن شن ساسن ہند اک ڈوز یوان ام سی کیا گئی معیشت گئی تباہ اکانومی گئی تباہ یہ دوداری تلوار اور کشیری مز روزان براؤن شوگر شراب چارس ون بون اخ آئٹم ست کروڑ روپیے روزان خرچ گسان یم گئی زہ ہت دہ کروڑ ماہانہ ڈائے ساس کروڑ سالانہ کوتا ڈائے ساس کروڑ سالانہ یہ کپر کپر وات یہ دوداری تلوار اگر ان بچن ہند آ یا بچن ہند نکاح وقت پہ گوت گا ات مصیبت من گرفتار گھان ات مصیبت من گرفتار اور دم گھان ساروی کھت بوڑ چیز ام کی بہان کرے اللہ تعالیٰ ان ایمانس رچ ام کی بہان کرے اللہ تعالیٰ ایمانس کرے رچ تب ام سات کور نکاح گسان پہ ونان نم یل نہ حساب کتاب قبر مز آ فرشت ونانس نم کہ نو متل عروس شونگ سے ات پہ مہرین شونگا شونگ ات پہ امس کھی مہرنی ندر کیا توجہ کرو امس کور یہ چین سکون تیتس کالس امس فکر آ ماج فکر آ خبر پوچھ ما لمس کھانا کھورس پہ ما گھس کھور یہ سکول مگر ماج دماغ کت کن آ لیکن یتھ امس کور نکاح کران امس کور اطمینان گسان میرے دپان بچی دپان ون بولن ہند گرین کی باخدا کیا امس تران فکر مینس عزت راش کرن وول سوز میں کم پروردگاری اللہ تعالیٰ کرین تمام کورین بجا تم سوزن اللہ تعالیٰ رد گھر لڑکن تین اللہ تعالیٰ بجا تم سوزن اللہ تعالیٰ رد گھر ساری پریشان لیکن ام سات انشاء اللہ قدم تلو مدد کر زاج پاک حضرت اللہ جل شان مدد کر زاج پاک حضرت اللہ تعالیٰ یمن کورین یمن لڑکن یمن بچن تو بچن ہند ایمان بچائے تھی ذات پاک حضرت مگر اچھ فکر کرن نکوک تعلق صرف توالد و تناسب سیت کی بلکہ یہ براہ راست ام سندس ایمانس سیت کیا فرمو رسول اللہ صلی اللہ علیہ وسلم ارشاد اذا تجوز العبد یل کان بند نکاح کران فقط استکمل نصف الایمان ام سن نصف ایمان چھ مکمل گسا ہائے ہائے کیا گسا نصف ایمان ام سن مکمل گسا چونکہ میرے عوامس سن وابستگی زیادہ پہن بھس ان چیزن آ سنان یہ کیا بن پگہ لیکن بوڑھ دود باسان پتہ یہ بوڑھ دود باسان لہذا یمن اللہ تعالیٰ بچی سوز یمن اللہ تعالیٰ تم گھن فکر مند آ فکر مند بی ون بیاکھ چیز اصل پہ توقل کرنے تیت پا کران تم نا زن آسان انویسٹیگیشن آسان زن آسان سو سی آئی بی یس دتمت کھانا معاملہ ہاں دلس گھس آسن اطمینان دلس گھس آسن پتہ گھو دعا کریں پشرا گھو کہ میں زاد پاک حضرت اللہ جل شانس یعنی حضور فرمو یہ نصف ایمان یہ نصف ایمان اللہ فرشت امس نم کنومت العروس شونگ تتھ پہ اتھ پہ کیا توے یم سات کشر نا بروٹ کر نکاح اچھ مشرو نا سوری اچھ دب یہ گو انگیجمنٹ یہ گئی یہ گو بیاک چیز کشر پہ دپان یہ گو یہ گئی بجا ونان یا لڑکس کرو کیا دپان یہ گو تہ پتہ بڑ بجائی کیا امس اللہ تعالیٰ ایمانس رچ کر نصف ایمان اس اللہ تعالیٰ بچاو نصف ایمان اس گئی یہ گئی بڑ بجائی یہ گئی یہ گئی بڑ بجائی اور یتس کالس یہ کور مالس میں یہ مگر دماغ آسان روح کپر مجھے پتہ کوتا آسان وات امس تیس کالس چین سکون آسان ام سن اطمینان تو چین اللہ تعالیٰ کت مز تومت امس باسان پتہ مے دنیا مز کستان سندس نالس تھا امس باسان پتہ مے کستان سندس
یہ اللہ تعالیٰ میان عزت میان جسم میان روح میان عصمت عزت محافظ اس امس اللہ تعالیٰ سوزان امس تب چین سکون اوہ فرشت تنہا امس قبر مز نم کنمر تل روز سان پانچن سماجی بیمار ہند علاج لہذا پہ اس متفکر گھن اللہ تعالیٰ دین سارے بوزن کھت زیادہ عمل کرنک توفیق بسم اللہ الرحمن الرحیم.